السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ پران پلیس ویلیو تہٕ فیس ویلیو یہِ چیپٹر۔ تہٕ یَتھ منٛز چھُ اَسہِ آز کوسچن نمبر 3۔ یہِ چھُ وَنان، a small fish is 10 centimeter long۔ دَپان، اَکھ لۄکٕٹ گاڈ چھِ 10 سینٹی میٖٹر زیٖٹھ، and a large fish is 10 meter long، تہٕ بیٛاکھ اَکھ گاڈ چھِ، سُہ چھُ 10 میٖٹر زیٖٹھ۔ How many times is the large fish bigger than the smaller fish? تہٕ تیٚلہِ ؤنِو سا، یُس یہِ بٔڑ ہِش گاڈ چھِ، یہِ کۭژاہ چھِ زیادٕ ییٚمِس لۄکچہِ گاڈِ نِش؟ تہٕ ییٚلہِ زَن اَسہِ وَنان چھِ ییٚتٮ۪تھ یہِ ہِنٛٹ دِوان، 1 میٖٹر ہسا چھُ 100 سینٹی میٖٹرَس برابر۔ أسۍ کَرو یہِ سوال وۄنۍ حل کَرنٕچ کوٗشِش۔ سمال فِش، یہِ چھِ 10 سینٹی میٖٹر زیٖٹھ، لارٕج فِش چھُ 10 میٖٹر زیٖٹھ۔ Therefore, large fish is bigger than small fish. تیٚلہِ وَنو أسۍ، یُس یہِ بٔڑ گاڈ چھِ، یہِ ہسا چھِ، یعنی یُس یہِ لارٕج فِش چھِ، یہِ ہسا چھِ بٔڑ دین سمال فِش نِش، یعنی لۄکٹہِ گاڈِ نِش۔ کۭژاہ چھِ؟ 1 میٖٹر چھُ اَسہِ 100 سینٹی میٖٹرس برابر، تہٕ 10 میٖٹر گٔے تیٚلہِ 100 ضربِ 10 گوٚو 1000 سینٹی میٖٹر۔ تہٕ ترٛوو فِکرِ، یعنی تیٚلہِ چھُ 10 میٖٹر برابر 1000 سینٹی میٖٹر۔ أسۍ لیکھو تیٚلہِ یہِ، لارٕج fish 1000 centimeter is large than 10 centimeter. Large fish ہسا چھُ 1000 سینٹی میٖٹر، تہٕ یہِ ہسا چھُ تیٚلہِ کوٗتاہ؟ دین 10 سینٹی میٖٹر، 10 سینٹی میٖٹر نِش۔ یعنی یُس یہِ بٔڑ گاڈ چھِ، یہِ چھِ 1000 سینٹی میٖٹر، لۄکٕٹ گاڈ چھِ 10 centi metre. Therefore, large fish is bigger than small fish 100 times. تہٕ تیٚلہِ وَنو أسۍ یہِ تہِ کہِ یُس زَن بٔڑ گاڈ چھِ، یہِ ہسا چھِ 100 پھِرِ، یعنی 100 گنہٕ زیادٕ بٔڑ کٔمِس نِش؟ لۄکچہِ گاڈِ نِش۔ تھووا یاد؟ پَتہٕ چھُ بیٛاکھ سوال، ژوٗرِم، زوٗن دٮ۪د sold 10 kg Punjabi fish at rate rupees 250 per kg. دَپان، زوٗن دٮ۪د چھِ کٕنان 250 رۄپیہِ 1 کِلوٗ گاڈ، مگر چھِ کٕنان یہِ کُل گاڈٕ 10 kilo. How much amount she got؟ تہٕ تیٚلہِ کۭژاہ رۄپیہِ یِن أمِس؟ وٕچھتو، کاسٹ آف 1 kg، أکِس کِلوَس کوٗتاہ چھُ قۭمَتھ؟ 250 رۄپیہِ۔ کاسٹ آف 10 kg کوٗتاہ گوٚو تیٚلہِ؟ 250، یعنی 250 ضربِ 10، تِم یِن 2500 رۄپیہِ۔ کوٗتاہ یِن؟ 2500 رۄپیہِ۔ کوٗتاہ یِنَس؟ 2500۔ Therefore, زوٗن دٮ۪د got rupees 2500 for 10 kg۔ تہٕ أمِس یِن تیٚلہِ 2500 رۄپیہِ 10 کِلوَن۔ کوسچن نمبر 5 چھُ، write the following in expanded form، یعنی بۄنہٕ کِنۍ یِم زَن چھِ سوال، یِم لیکھِو سا ایکسپینڈ، یعنی کھُلرٲوِتھ۔ ییٚتٮ۪تھ چھُ اَسہِ 57,213۔ یہِ لیکھو ییٚتٮ۪تھ یِتھ کٔنۍ أسۍ، یہِ چھُ وَنٕز، ٹٮ۪نٕز، ہنڈرڈٕز، تھاوزنڈٕز تہٕ 10,000s۔ گوٚو 5، 7، 2، 1 تہٕ 3۔ یعنی 5 مطلب چھُ یہِ، یَتھ چھِ 5س پَتہٕ کِنۍ کٔژ زیٖرو؟ ژور زیٖرو۔ 7س چھِ پَتہٕ کِنۍ ترٛےٚ زیٖرو۔ 2س چھِ پَتہٕ کِنۍ یِوان زٕ زیٖرو۔ تہٕ 1س چھِ پَتہٕ کِنۍ یِوان اَکھ زیٖرو۔ تہٕ 3 چھُ یِوان لاسٹَس پٮ۪ٹھ، تَتھ چھُنہٕ کانٛہہ زیٖرو، سُہ چھُ 3 یوت۔ توتہِ فِکرِ، ڈِجِٹ 3 یوت۔ تیٚلہِ لیکھان چھِ أسۍ یِتھَے کٔنۍ یہِ 57213۔ توتہِ فِکرِ، یا یہِ تہِ ہٮ۪کو لیکھِتھ أسۍ، یعنی ییٚتٮ۪تھ ہٮ۪کو أسۍ 0 0 یَتھ پَتہٕ کِنۍ لَگٲوِتھ، یعنی یِتھ کٔنۍ تہِ ہٮ۪کو کٔرِتھ أسۍ یہِ، 0 0 0، ہاں، تہٕ بیٛاکھ 0 ییٚتٮ۪تھ ترٛاووس، ہاں، ییٚتٮ۪تھ ہٮ۪کو یَتھ 7س پَتہٕ کِنۍ لیکھِتھ ترٛےٚ 0۔ ییٚتٮ۪تھ ترٛاوو 2 0س پَتہٕ کِنۍ زٕ 0، 1، یَتھ ترٛاوو اَکُے 0، تہٕ یہِ ییٚلہِ جمع کَرو أسۍ، اَسہِ یی یَتھ برابر یہِ۔ تھووا یاد؟ یِتھَے کٔنۍ چھُ بیٛاکھ سوال، 60230، تہٕ یِتھَے کٔنۍ کَرو أسۍ یَتَتھ تہِ، 6000، یعنی کٔژ 0 چھِ؟ اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ لیکھوس اَکھ، زٕ تہٕ ترٛےٚ تہٕ ژور۔ یَتھ 0س یِم چھِ کٔژ 0 یِوان؟ یِم چھِ یِوان اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ یِم لیکھو ژور 0، ترٛےٚ ترٛاووس بیٚیہِ سۭتۍ۔ ییٚتٮ۪تھ چھِ یِوان تیٚلہِ اَسہِ کٔژ؟ اَکھ تہٕ زٕ 0۔ ہاں، تہٕ ییٚتٮ۪تھ یِوان چھِ جنابو اَکھ زیٖرو۔ تُترِ فِکرِ، ییٚتٮ۪تھ یِوان چھُ اَسہِ تیٚلہِ کِہیٖنۍ نہٕ۔ تُترِ فِکرِ، ییٚمہِ ساتہٕ یَتھ جمع أسۍ کَرو، سُہ چھُ یِوان یَتھ برابر۔ پَتہٕ چھُ question number 6، fill in the blanks۔ یہِ چھُ خٲلی جاے ییٚتٮ۪تھ۔ اَتھ چھُ اورَے ہٲیِتھ۔ Haiku is a dash dash poem۔ ہایکو ہسا چھِ اکھ پویم، مگر کٕہٕنٛز چھِ یہِ؟ یہِ چھا اِنڈین کِنہٕ یہِ چھِ جاپانیٖز؟ اَتھ لیکھُن چھُ جاپانیٖز، ہسا جاپانٕچ چھُ تُترِ فِکرِ۔ ہاں، یعنی یہِ، یَتھ دیُت مےٚ ٹِک، ییٚتہِ لیکھو یہِ جاپانیٖز أسۍ۔ 1 lakh is equal to dash dash thousands۔ ہاں، یعنی 1 لَچھ ہسا چھُ برابر کَتھ؟ ساسَن۔ کٔژَن ساسَن؟ یعنی 100,000۔ 100,000 چھُ برابر 1 لَچھ۔ تہٕ one's period consists of، ہاں، دَپان یُس زَن یہِ وَنٕز پیٖریڈ چھُ، یہِ چھُ کَنسِسٹ آف گژھان تھرٛی پٕلیسٕز، یعنی ترٛٮ۪ن منٛز، یعنی اَکھ چھُ یِوان وَنٕز، بیٚیہِ چھُ یِوان ٹٮ۪نٕز، بیٚیہِ چھُ یِوان ہَنٛڈرَڈٕز۔ توٚر فِکرِ؟ یعنی وَنزَس منٛز چھِ أسۍ لیکھان کیٛاہ کیٛاہ؟ اَکھ چھِ لیکھان وَنٕز، ٹٮ۪نٕز، ہَنٛڈرَڈٕز چھِنہ لیکھان۔ تہٕ سُہ کیٛاہ سا گوٚو؟ یِوان چھِ اَسہِ تیٚلہِ کٔژ؟ تھرٛی ٹایمٕز۔ توٚر فِکرِ؟ وَنزَس منٛز یِوان چھِ سُہ تھرٛی ٹایمٕز۔ تہٕ یہِ کیٛاہ سا گوٚو اَمیُک جواب؟ یِم سوال تُلزیو یِتھَے کٔنۍ تُہۍ پنٛنہِ کاپی پٮ۪ٹھ، تاکہِ یِم سوال ما ہٮ۪کنو تۄہہِ ایٚگزامَس منٛز تہِ یِتھ۔ توٚر فِکرِ؟ تہٕ تُہۍ ہیٚکِو اَصٕل پٲٹھۍ جواب پَتہٕ یِمَن دِتھ کٔرِتھ۔ ٲسِن اِجازت، شُکریہ۔